سائحون، یِم چھِ سائحون آسان۔ سائحونس چھِ مطلب کران، حدیثس منٛز چھُ آمُت صائمون، روزٕ دار، پنُن پان پابند تھاون وٲلۍ، بُرٲیی نِش دوٗر روزن وٲلۍ۔ بیٛاکھ معنی چھُ اَمیُک مُسلمانو، گرٕ بارٕ ترٛٲوِتھ، گرٕ بارٕ ترٛٲوِتھ خٲلِص رۄبہٕ سٕنٛزٕے یوت عبادت کرنہٕ خٲطرٕ نیرُن۔ مگر امہِ نِش کوٚر منع اسلامن، امہِ نِش کوٚر منع پیغمبر اکرم صلی اللہ علیہ وسلم۔ ژٕ ژھٕنکھ پنٕنۍ بچہِ بٲنٛز ترٛٲوِتھ، گرٕ بٲنٛز ترٛٲوِتھ، بُڈٕ مول موج ترٛٲوِتھ، ژٕ نیرکھ خٲلی اسلام چی یوت کٲم کرنہٕ خٲطرٕ۔ امہِ نِش کوٚرُے منع اسلامن، امہِ نِش کوٚر منع اسلامن۔ دوٚپُن، یِم ٲسۍ راہب، راہب ٲسۍ یہوٗدن نصاراہن منٛز۔ تِم ٲسۍ پنُن گرٕ بارٕ ترٛاوان اور پتہٕ ٲسۍ کُنہِ گۄپھِ منٛز روزان، کُنہِ غارس منٛز روزان، کُنہِ جنگلس منٛز روزان، خٲلِص ٲسۍ رۄبہٕ سٕنٛدی یوت عبادت کران۔ پیغمبر اکرم صلی اللہ علیہ وسلمس کوٚر اصحابو سوال، دوٚپنس کٲشِر پٲٹھۍ، أسۍ کرو پنُن پان، پنُن نکاح ژھٕنو ترٛٲوِتھ، أسۍ نیرو رۄبہٕ سٕنٛدِس عبادتس یوت خٲطرٕ، أسۍ بیٚہمو خٲلی رۄبہٕ سٕنٛدی یوت عبادت کرنہِ۔ مگر فرمووُکھ پیغمبر اکرم صلی اللہ علیہ وسلم، یُس یہِ کرِ، سُہ چھُنہٕ مُسلمان۔ مُسلمانو، یُس یہِ کرِ، سُہ نہ چھُنہٕ مُسلمان۔ اَسہِ چھُ مول تہِ پکناوُن، موج تہِ پکناوٕنۍ، بیٚنہِ تہِ پکناونہِ، اَسہِ چھِ بچہِ تہِ پکناوٕنۍ، تمام ذمہٕ دٲری پکناونس سۭتۍ سۭتۍ چھُ ژےٚ اسلام تہِ پکناوُن۔ یِہوٚے گوٚو صحیح مُسلمان۔ اگر وۄنۍ ژٕ ژوٚلُکھ کُنہِ جنگلس منٛز تٲویٖز دِنہٕ خٲطرٕ، انہِ گٔٹِس منٛز چھِ سٲری دوران پتہٕ توٗرۍ مُسلمان۔ مگر وۄنۍ ونان راہب، یِم گٔے رۄب سٕنٛدۍ نافرمان، گرٕ بار ترٛٲوِتھ ژلان۔ یا تِم کتھ چھِ اکھ پُشراوان تِم باقٕے؟ ژےٚ چھُکھ آمُت ذمہٕ دار ٹھہراونہٕ۔ پرٛٮ۪تھ کٲنٛسہِ فردس چھِ پنٕنۍ پنٕنۍ ذمہٕ دٲری آمٕژ دِنہٕ مُسلمانو۔ تِم ذمہٕ دٲری ترٛٲوِتھ ژھٕنِتھ جنگلس منٛز ژٔلِتھ لُکن شفا بخشن وول۔ یہِ گوٚو کُفر کرُن مُسلمانو۔ مگر یِم کٕم ٲسۍ کران؟ یِم ٲسۍ کران راہب، یہِ اوس راہبن ہُنٛد طریٖقہٕ۔ بیٛاکھ گوٚو دیٖنہٕ خٲطرٕ ہجرت کرٕنۍ۔ بیٛاکھ معنی چھُ اَتھ نیران دیٖنِ اسلام خٲطرٕ ہجرت کرٕنۍ۔ ہجرت چھے ژےٚ جٲیز تھٲومٕژ اسلامن۔ اگر ژٕ کُنہِ تِتھِس علاقس منٛز چھُکھ، کٲفرن ہٕنٛدِس علاقس منٛز چھُکھ، ژےٚ پٮ۪ٹھ چھِ پابندی نمازن ہٕنٛز، ژےٚ پٮ۪ٹھ چھِ پابندی اسلامس پٮ۪ٹھ پکنٕچ، ژےٚ پٮ۪ٹھ چھُ غضب یِوان کرنہٕ، ژےٚ پٮ۪ٹھ چھِ زیادتی یِوان کرنہٕ، ژٕ چھُکھ نہٕ ہٮ۪کان رۄبہٕ سُنٛد فرمان پکنٲوِتھ، ژٕ چھُکھ نہٕ ہٮ۪کان حدوٗد اللہن برابر پٔکِتھ۔ تیٚلہِ اگر ژٕ امہِ وطنہٕ منٛز، امہِ علاقہٕ منٛز ژلکھ، ہجرت کرکھ بیٚیِس علاقس کُن، یا تعلیٖمِ اسلام، اسلامٕچ تعلیٖم حٲصِل کرنہٕ خٲطرٕ گژھکھ بیٚیِس علاقس، امہِ خٲطرٕ چھِ ہجرت ژےٚ جٲیز تھٲومٕژ اسلامن۔ امہِ خٲطرٕ چھُ ہجرت جٲیز مُسلمانس، یا جہاد فی سبیل اللہ، تِم تہِ چھِ پنُن گرٕ بارٕ ترٛٲوِتھ خٲلی جہاد فی سبیل اللہ، اللہ تعالیٰ سُنٛد کلمہٕ بُلند کرنہٕ خٲطرٕ نیران، اور تِہنٛدِ خٲطرٕ تہِ اجازت تھوٚومُت اسلامن۔ یِمن چیٖزن خٲطرٕ چھُ اسلامن تھوٚومُت اجازت مُسلمان۔ مزید کیٛاہ فرماوان اللہ تبارک و تعالیٰ؟ مزید کران اللہ تعالیٰ بیان پننٮ۪ن اصحابن متعلق، اصحاب رسول صلی اللہ علیہ وسلم مطابق مومن مسلمانن خٲطرٕ کران اللہ تعالیٰ کلام مجیدس منٛز بیان، وعد الله الذين آمنوا وعملوا الصالحات منهم مغفرة وأجرا عظيما۔ ہے وعدٕ چھُ کران ربِ کائنات، الذين آمنوا، یِمو ایمان اوٚن ربس سۭتۍ، وعملوا الصالحات، ایمان اننس سۭتۍ کٔرِکھ نیک عملہٕ۔ اکھ گوٚو کلمہٕ یوت پٔرۍ مُسلمان، پتہٕ نہ پٔر زانٛہہ نماز، نہ کٔر کانٛہہ نیک عملہ۔ پتہٕ ییٚلہِ سُہ مَرِ تہٕ تٔمِس تہٕ ہُمِس کۄس روزِ فرق؟ مطلب، اتھ سۭتۍ چھُ عمل ضروٗری۔ ربن فرموو، وعد الله الذين آمنوا، وعدٕ چھُ ربہٕ سٕنٛدِ تِہنٛدِ خٲطرٕ یِمو ایمان اوٚن، وعملوا الصالحات، بیٚیہِ کٔرِکھ نیک عملہٕ، منهم مغفرة وأجرا عظيما۔ تِہنٛدِ خٲطرٕ چھُ مغفرت، تِہنٛدِ خٲطرٕ چھُ اجر عظیم ربِ کائناتس نِش۔ توے چھُ مُسلمان پران۔ یِم کٕم مُسلمان؟ مُسلمانو، اللہ تعالیٰ ہن کوٚر بیان کلامِ مجیدس منٛز، والعصر، زمانُک چھُ مےٚ قسم، والعصر إن الإنسان لفي خسر، بے شک چھُ انسان خسارس منٛز، بے شک چھُ انسان خسارس منٛز، سوائے کٕمو؟ عمل صالح کرن والٮ۪و وغٲر۔ إن الإنسان لفي خسر إلا الذين آمنوا، سوائے یِمو ایمان اوٚن رۄبس پٮ۪ٹھ، وعملوا الصالحات، بیٚیہِ کٔرٕکھ نیک عمل، وتواصوا بالحق، بیٚیہِ روٗدۍ حقس پٮ۪ٹھ تہٕ حقٕچ کٔرٕکھ تلقین، وتواصوا بالصبر، بیٚیہِ کوٚرُکھ صبر تہٕ صبرٕچ کٔرٕکھ تلقین۔ یِم ژور چھِ آمٕتۍ مُسلمانو اَتھ منٛز، ژور صفات چھِ آمٕتۍ أمۍ سٕنٛز۔ اکھ چھِ یِم اللہ تعالیٰ ہَس پٮ۪ٹھ عمل کرن وٲلۍ آسٕنۍ، بیٚیہِ چھِ یِم عملِ صالح کرن وٲلۍ آسان ایمان اننہٕ پٮ۪ٹھ، بیٚیہِ چھِ یِم حقٕچ تلقین کران۔ توے ہیٚچھناوان دُعا تُہۍ تہِ مےٚ مُسلمانو، حضرت عائشہ ییٚمہِ اُمتٕچ موج، دُعا ہیٚچھناوان، دَپان فرموو پیغمبر اکرم صلی اللہ علیہ وسلم، مُسلمان گژھِ یہِ دُعا کرُن، اللهم إني أسألك علما نافعا۔ اے رۄبا، بہٕ چھُسے ژےٚ سوال کران، علمِ نافع دِتہٕ مےٚ، نفع بخش علم دِتہٕ مےٚ، قرآن سنتُک علم دِتہٕ مےٚ۔ بیٚیہِ مزید کران بیان، ورزقا طیبا، بیٚیہِ پاک تہٕ حلال رزق کر مےٚ عطا یا ربا، وعملا متقبلا، بیٚیہِ قبول گژھن واجنہِ عمل۔ مُسلمانو، عمل چھُنہ تیٚلہِ قبوٗلٕے گژھان؟ عمل چھُ قبوٗل گژھان، مگر اگر بدعت آسہِ سۭتۍ، یہِ نہٕ فرمومُت آسہِ پیغمبر صلی اللہ علیہ وسلم، یہِ نہٕ اسلام آسہِ، اگر تٔتھۍ پٮ۪ٹھ عمل کٔرِن، سۄ گژھِ نہٕ قابلِ قبوٗل کینٛہہ۔ قابلِ قبوٗل چھِ سۄے عند اللہ، یۄس کَمہِ مُطابق آسہِ؟ قرآن و سنت مُطابق۔ یتھ فرمانِ رسول، فرمانِ رب آسہِ سۭتۍ، سۄے عمل چھِ اللہ تعالیٰ ہس نِش قابلِ قبوٗل۔ تُہۍ تہٕ بہٕ کتہِ؟ حضرت آدم علیہ نبی، آدم علیہ الصلوۃ والسلام، ییٚلہِ تِم جنتہٕ منٛز آیہِ کرنہٕ، تِم تہِ پوٚر دُعا۔ مگر کینٛہہ مُسلمان ونن مُسلمانن، بس حظ بہٕ کرٕ انشاءاللہ اختتامس پٮ۪ٹھ۔ کینٛہہ مُسلمان ونن باقین مُسلمانن، کینٛہہ مولوی صٲب دپان چھِ، ییٚمہِ ساتہٕ آدم علیہ السلام جنتہٕ منٛز آو کرنہٕ، بیٚیہِ حوا دُنیاہَس منٛز ییٚلہِ تِم آے، تِمو وُچھ آسمانَس لیکھِتھ لا الہ الا اللہ، بیٚیہِ وُچھُن سۭتۍ لیکھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو دیُت اَمہِ کُے سوال رۄبَس، دوٚپہَس، أسۍ چھِ ژےٚ یہِ وسیٖلہٕ ٹھہراوان، اَسہِ کر گۄناہَن معاف۔ رۄبَن کوٚر یِمَن گۄناہَن معاف۔ مگر یہِ چھُ باطل مُسلمان، یہِ کَتھ چھِ باطل، یہِ چھِ کلامِ مجیدس خلاف، یہِ چھِ حدیث رسول صلی اللہ علیہ وسلمن خلاف۔ یِمے گٔے من گھڑت کہانی، یِمے گٔے ضعیف روایت مُسلمانو۔ کلامِ مجیدس منٛز رۄب کران بیان، فتلقى آدم من ربه كلمات فتاب عليه۔ سورۃ البقرہ، آیت نمبر 37، وٕچھ مُسلمان۔ رۄب دپان، فتلقى آدم من ربه كلمات فتاب عليه۔ پس ہیٚچھ آدم علیہ الصلوۃ والسلامن کلمات رب کائناتس نِش، فتاب عليه۔ پس رۄب دپان، مےٚ کوٚر أمۍ سُنٛد توبہٕ قبوٗل۔ یِمو دوٚپ، قرآن زاننہٕ باوجوٗد، یِم ٲسۍ مولوی صٲب ونان، عوام گٔے اَپٲرۍ ٲسۍ بِچارٕ، تِم چھِ أتھۍ تھپھ تھاوان۔ کلامِ مجیدٕچ تلاوت کرنہٕ باوجوٗد، یہِ پرنہٕ باوجوٗد، یہِ لُکن بوزنہٕ باوجوٗد، اتھ پٮ۪ٹھ نہٕ اعتقادٕے، اتھ پٮ۪ٹھ نہٕ اعتمادٕے، شاید نہٕ اتھ کُن نظرٕے پٮ۪وان، اللہ بہتر زانن، نظر پٮ۪ٹھ تہِ امیُک کُفر کران یِمن آیتن ہُنٛد۔ دپان تٔمۍ وُچھ آسمانس کُن تیٚلہِ تہِ۔ ہتہٕ کلامِ مجید چھِ ونان، رۄب چھُے دپان، تِمو ہیٚچھنٲے مےٚ کلمات تہٕ مےٚ کوٚر تِمن توبہٕ قبوٗل۔ تِم کلمات چھِ آمٕتۍ مُسلمانو سورۃ الاعراف، سورہ نمبر 7، آیت نمبر 23، آیت نمبر 23 کہِ حوالہٕ سٲری مُسلمان پران، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ اے رۄبا، اَسہِ کوٚر پننٮ۪ن پانن پٮ۪ٹھ ظُلم، اگر نَے ژٕ مغفرت کرکھ، اگر نَے ژٕ رحم کرم کرکھ، بہٕ گژھٕ خسارٕ والٮ۪ن سۭتۍ۔ بہرحال مُسلمانو، وقت گوٚو اختتام۔ یہِ فرمایا رب الکائناتن کلامِ مجیدس منٛز، والعصر إن الإنسان لفي خسر۔ مےٚ چھُ زمانُک قسم، بے شک چھُ سُہ انسان خسارس منٛز، سوائے تِمو، سٲری انسان خسارس منٛز، سوائے تِمو، إلا الذين آمنوا، یِمو ایمان اوٚن، وعملوا الصالحات، بیٚیہِ کٔرٕکھ نیک عمل، وتواصوا بالحق، بیٚیہِ کٔرٕکھ حقٕچ۔